میون ناو چھُ جناب غلام محی الدین وانی صٲب، روزان چھُ کاوڑیارا، جامع مسجد ہمساے، میٖر واجب مجلس ہمساے۔ کٔرۍتو حُکُم، کیٛاہ چھُ وَنُن؟ ماہِ صیامُک گۄڈٕنیُک جمعہ، برکت وول رٮ۪تھ، رحمتُک رٮ۪تھ، گۄناہن مغفرت کرن وول رٮ۪تھ۔ مگر اَسہِ چھُ بوٗزمُت عام طور وازن منٛز تہِ، کِتابن منٛز تہِ لیکھِتھ، یُس سا یہِ خاندان، میٖر واج خاندان چھُ، ییٚمہِ ساتہٕ یور شاہِ ہمدان آو، یہِ ہسا چھُ تھاوان رٲبطہٕ تٔتھۍ خاندانس سۭتۍ، میٖر واج خاندان۔ شاہِ ہمدانس اوس رٲبطہٕ شاہِ ولایتس سۭتۍ، کرم اللہ تعالیٰ وجہہ۔ 100 ؤری گٔے جامع مسجد بنیمٕتِس، مگر یتھ ٲسۍ کران سربرٲہی کٕم؟ میٖر واج خاندان۔ وۄنۍ چھُ اَسہِ جوٗٹھ سفر نیُن جامع۔ آز چھُ ماہِ صیامُک گۄڈٕنیُک جمعہ۔ وٕچھ سا پبلِک کوٗتاہ اوس۔ مگر اگرے پبلِک اوس 10%، اگرے میٖر واج صٲب آسہِ ہا ییٚتنَس، اللہ تعالیٰ سٕنٛدِس وارٕ وَتہِ، تیٚلہِ آسہِ ہے برابر 110% ییٚتہِ پبلِک۔ کیٛازِ یہِ چھُ اکھ رحمتُک رٮ۪تھ اکھ۔ مگر اللہ تعالیٰ ہن تھٲو زِٹھِس وغٲر چھَنہٕ پبلِکس شوٗبان کینٛہہ، گرٕکِس خاندارس۔ ییٚلہِ گرُک خاندار بنٛد آسہِ، اتھ چھُ کران اکھ اکھ کتھ، بیٛاکھ کران بیٛاکھ کتھ۔ مگر مزٕ چھُ آسان، مگر سُہ مزٕ چھُنہٕ آسان کینٛہہ۔ یُس رۄبن تھوٚو، یُس میٖر واج سٕنٛدِس کلامس تھوٚو تبلیغ کرنس، اللہ تعالیٰ ہن تھوٚو تٔمِس بدلٕے صفتہ۔ اتہِ چھِ یِوان کۭتیاہ پرن وٲلۍ، مگر تٔمۍ چھُ اللہ تعالیٰ ہن تھوٚومُت بدلٕے صفتہ۔ ییٚمہِ ساتہٕ سُہ اوس پران، گوٚو جہان تازٕ بہ رخسارِ رسولِ عربی صلی اللہ علیہ وسلم۔ گرٛز کیٛاہ اوس وۄتھان، وَدنُک گرٛزا کیٛاہ اوس وۄتھان، اللہ تعالیٰ اوس کران قبوٗل۔ أسۍ کیٛاہ کرو؟ أسۍ چھِ کران اپیٖل گورنمنٹس، گۄڈٕ چھِ کران أسۍ اپیٖل رۄبس، اے رۄبا، اگرے اَسہِ فی معٲفی گٔے کینٛہہ، تَتھ کر سا عفو۔ تَمہِ پتہٕ چھِ أسۍ کران مرکزی گورنمنٹس اپیٖل، اَسہِ دیُتُن میٖر واج صٲب یَلہٕ۔ بس اپیٖل چھےٚ سٲنۍ یِہوٚے۔ بہٕ چھُس آز جامع مسجد آمُت، بہٕ چھُس کنٹِنیو پران جامع مسجد منٛز نٮ۪ماز۔ کووِڈِ پتہٕ گۄڈٕنیُک ماہِ رمضان، ساروی کھۄتہٕ بوٚڑ اجتماع سپُد آز۔ بے شک لُکھ ٲسۍ آمٕتۍ یور، کٲفی لُکھ ٲسۍ آمٕتۍ۔ یِتھ کٔنۍ یِوان جوگ در جور چھِ یِوان یور نٮ۪ماز پرنہٕ خٲطرٕ۔ اَسہِ چھِ آز زبردست مسرت، اَسہِ پٔر آز جامع مسجد منٛز نٮ۪ماز۔ آز اوس گۄڈٕنیُک جمعہ، ماہِ رمضانُک گۄڈٕنیُک جمعہ اوس آز۔ لُکھ ٲسۍ کثیٖر تعدادس منٛز یور نٮ۪ماز پرنہِ آمٕتۍ۔ أسۍ چھِ بڑٕ خوشی مناوان اَتھ منٛز۔ پروردگارس کران زارٕ پارٕ، سون میٖر واج صٲب کٔرِن رہا، لُکن گژھِ تَمہِ سۭتۍ راحت۔ سُہ اوس پران قال اللہ قال رسول اللہ صلی اللہ علیہ وسلم، لُکن اوس تَمہِ سۭتۍ واتان فیض برکت۔ اَسہِ چھُ ناو عبدالعزیز ڈار۔ أسۍ چھِ مۄغل مُشدیٖن، اسلامیا کالیج مۄغل مسجد۔ أسۍ چھِ سٮ۪ٹھاہ خۄش، یَتھ جامع مسجدِ منٛز چھِ یِوان پرنہٕ نٮ۪مازِ جمعہ، یِوان پرنہٕ بَڑٕ عزتہٕ سان، ٲخرت سان یِوان بَڑٕ اَصٕل پٲٹھۍ پرنہٕ۔ گوٚو تہٕ أسۍ چھِ یَتھ سٮ۪ٹھاہ خۄش۔ ییٚتٮ۪ن گٔژھ دۄہ کھۄتہٕ دۄہ رونق بَڑٕنۍ۔ بیٚیہِ کیٛاہ ہٮ۪کو أسۍ ؤنِتھ؟ گۄڈٕنیُک جمعہ حظ، ماہِ مُبارکُک گۄڈٕنیُک جمعہ۔ ییٚتٮ۪ن گٔژھ دۄہ پتہٕ دۄہ نٮ۪مازِ اہمیت لگٕنۍ۔ اَتہِ چھُ گۄناہن عفو گژھان اَسہِ۔ بیٚیہِ کیٛاہ ہٮ۪کو أسۍ ؤنِتھ؟ ییٚتٮ۪ن چھِ اَسہِ گۄناہن عفو بنان مُسلمانن۔ گوٚو جامع مشیٖدس منٛز۔ بیٚیہِ کیٛاہ؟ السلام علیکم۔